بسم اللہ الرحمن الرحیم۔ آز کِس ویڈیو لیکچرس منٛز چھُس بہٕ سٔتمہِ جمٲژ کٮ۪ن بچن ہُنٛد خٲر مقدم کران۔ مضموٗن چھُ کٲشُر، عنوان چھُ پلاسٹک اور ازُک موضوع چھُ پلاسٹکٕکۍ فٲیدٕ تہٕ نۄقصان۔ ٹاٹھیو بچو، ییٚمِکۍ فٲیدٕ چھِ یِتھ پٲٹھۍ، پلاسٹک چیٖز چھِ سٮ۪ٹھاہ خوٗبصوٗرت آسان۔ تُہۍ وٕچھِو یہِ کیٛاہ پلاسٹک چیٖز، یِہُنٛد استعمال چھِ أسۍ زیادٕ کھۄتہٕ زیادٕ گرن منٛز کران۔ یِم چھِ پایدار آسان اور یِم چھِ سٮ۪ٹھاہ صاف سُتھرٕ آسان، یِمن چھُنہٕ آب تران کینٛہہ۔ تہٕ پلاسٹک چیٖز چھِ جایہِ جایہِ دٔستیاب آسان اور آز کل چھِ تقریٖباً ہر کانٛہہ آیٹم پلاسٹکس منٛز یِوان۔ پلاسٹکُک بال پٮ۪ن چھُ اَسہِ، پلاسٹکٕچ نٲر چھِ اَسہِ، پلیٹ چھُ، بالٹیٖن چھُ، یعنی زیادٕ کھۄتہٕ زیادٕ آیٹم چھُ وٕنکیٚنَس پلاسٹکس منٛز دٔستیاب۔ تہٕ یِم چھِ سٮ۪ٹھاہ آسان گژھان اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ تام واتناوٕنۍ۔ تہٕ غریٖبَن خٲطرٕ چھُ خصوٗصاً یِم ہیٚنۍ آسان گژھان اور ورتاوٕنۍ تہِ آسان گژھان۔ یِم ٲسۍ اَمِکۍ فٲیدٕ۔ اور اَمِکۍ نۄقصان چھُ یِتھ پٲٹھۍ کہِ یِم چھِ ماحولَس آلوٗدٕ کران، یعنی پلاسٹک یا پولیٖتھیٖن چھُ ماحولَس آلوٗدٕ کران تہٕ یِم چھِ چاروایَن نۄقصان واتناوان۔ اگر چاروٲیِس پولیٖتھیٖن بیگ یٔڈ منٛز گژھِ، سُہ چھُ مٔرِتھ ہٮ۪کان، کیٛازِکہِ پلاسٹک بیگ یا پولیٖتھیٖن بیگ چھِنہٕ، یا پلاسٹک کانٛہہ تہِ چیٖز چھُنہٕ شرٛپِتھ ہٮ۪کان کینٛہہ۔ تہٕ نہ چھُ یہِ میٚژِ منٛز شرٛپان اور نہ چھُ یہِ گلان۔ تہٕ پلاسٹک چیٖز ییٚلہِ دَزان چھُ، یہِ چھُ ماحولَس گنٛدٕ کران دُہہِ سۭتۍ اور یہِ دُہ چھُ زُو زٲژَن خٲطرٕ سٮ۪ٹھاہ مُضِر۔ یہِ چھُ سٮ۪ٹھاہ نۄقصان واتناوان۔ اَمہِ سۭتۍ چھِ مُختٔلِف قٕسمٕچ بٮ۪مارِ زُو زٲژَن منٛز پٲدٕ گژھان۔ تہٕ پلاسٹک لِفاف چھُ کۄلَن منٛز جمع گٔژھِتھ آبَس ٹھوٚر کران، ییٚمہِ سۭتۍ مَچھِ تہٕ مٔہۍ پٲدٕ چھِ گژھان اور یِم مَچھِ تہٕ مٔہۍ چھِ غذاہَس پٮ۪ٹھ بیٚہوان، غذاہَس پٮ۪ٹھ جراثیٖم ترٛاوان اور یِہوٚے غذا چھِ أسۍ کھٮ۪وان، ییٚمہِ سۭتۍ صحتَس پٮ۪ٹھ بُرٕ اثر چھُ پٮ۪وان، یعنی مُختٔلِف بٮ۪مارٮ۪ن ہُنٛد شِکار چھُ اِنسان یا زُو زٲژ گژھان۔ تہٕ مےٚ چھُ اُمید تۄہہِ آسہِ اَصٕل پٲٹھۍ أزیُک موضوع سمجھ آمُت۔ انشاء اللہ أسۍ سٲری سٔمِتھ کرو کوٗشِش، زیادٕ کھۄتہٕ زیادٕ روزو پلاسٹک نِش دوٗر اور اَمہِ نِش بچنٕچ کرو أسۍ کوٗشِش۔ تہٕ آز خٲطرٕ گوٚو یوٗتُے، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔